چھو پَے چھا میون یہِ گُلہٕ ژوٗنٛٹل کوٚت گوٚو؟ ہتا وۄتھ تھوٚد، جانہٕ مرگ کوٚرنکھو۔ یتھ منٛز ترٛٲوزِ ہا جانہٕ مرگ کوٚرنکھا، مَیَن لگہِ ہا دوا۔ أسرا کڑِہنکھ رٔٹِتھ۔ کر یہِ اے سی بۄن پہم، ژور ٹن اے سی چھُ تھوٚمُت پٔتۍ کِنۍ۔ وۄتھ تھوٚد، جانہٕ مرگ کوٚرنکھو، وۄتھ تھوٚد۔ وۄتھ۔ ہتا وۄتھ، زَنہٕ چھُے کُلفی ترٛٲومٕژ أتھۍ مٹرس کُن لٲرِتھ چھُ گوٚمُت۔ مےٚ گوٚو پھاٹنایا یتھ۔ بہٕ ہاو کڑے گردن مُلہٕ۔ تو بہٕ ہاو کڑے گردن مُلہٕ، وۄتھ تھوٚد۔ اورٕ گوٚو گام جمع، وۄتھ تھوٚد۔ بہٕ نا وۄتھے ٹوٹھ۔ کوٚت وۄتھکھ نہٕ؟ ژوٗرِم عیٖد آسہِ پگاہ تام، ژٕ چھُکھ ونان بہٕ وۄتھے نہٕ، آز چھُ عیٖد۔ وۄتھ تھوٚد۔ وۄنۍ جمع کوٚت گٔے؟ اورٕ گوٚو گام جمع، وۄتھ تھوٚد۔ قالوا انا للہ و انا الیہ۔ تِم گُزرییو۔ کۄسو؟ ہتا کۄسو؟ نٔے گُزرے نا۔ جانہٕ مرگ کوٚرنَے، بہٕ پھاٹناوَے لنٛگو کڑے مُلہٕ۔ اورٕ چھِ عیٖد، نٮ۪ماز پرکھ نا عیٖد نٮ۪ماز؟ نہ ہِشی کتھا، ژٕ دپ کیٛازِ ٹوٹھ؟ کیٛاہ؟ مےٚ چوبوسٕے گُیُن کوٚرُتھ، صُبحٲے کتہِ روٗد رفتار؟ ہتو مےٚ ہاو ٲسۍ ونان گُلہٕ عیٖد مُبارک۔ خیر مُبارک۔ ینہٕ پٮ۪ٹھ ژٕ زاکھ نا، جانہٕ مرگ کوٚرنکھو، مےٚ ناو روٗد ماہِ رمضان تہِ تنہٕ پٮ۪ٹھ مُبارک۔ نہ چھُکھ روزان روزدر، نہ چھُکھ روزان دٔہلۍ کھل، الگٕے ذاتھا ہو چھکھ، الگٕے ذاتھا۔ کوٚرنکھو جانہٕ مرگ، وۄتھ میانہِ گرٕ منٛز گژھ دفع۔ وۄتھ تھوٚد، وۄتھ ییٚتہِ، وۄتھ۔ مگر یِم مٔنٛزِکۍ دُکاندار تہِ درٛالٕے، مےٚ باسان أمۍ چھُ مےٚ دیُتمُت پیٹرول یا ڈِو بٲتلہِ منٛز۔ معاف تھاو لگس معاف، اَسہِ دیُت صُبحن پٮ۪ٹھ واریاہ۔ بہٕ ہا چھُسے نیٚچوٗ ٹوٹھ۔ ہے نہ حظ، نیٚچوٗ آس تہٕ مول آس تہٕ بوے آس تہٕ وۄنۍ گوٚو اَسہِ دیُتُے واریاہ صُبحن پٮ۪ٹھ، بہٕ ہٮ۪کَے نہٕ وۄنۍ دِتھ کینٛہہ۔ پَتہٕ چھُم گوٚبرِس ہُمِس چھُم عیٖز خرٕچ دیُن، تیُتُے روٗدُم چندٕ۔ بہٕ ہا چھُس سُے گوٚبُر۔ سُے چھُکھو جانہٕ مرگ چھُکھو سُے۔ مےٚ تہِ دوٚپ مےٚ کَتہِ آیہِ یہِ رنٛگہٕ ژھاے یورٕ۔ بیٚہہ پَتھر۔ بہٕ ہا چھُس سُے ٹوٹھ۔ یہِ کیٛاہ ہا پَلو چھِتھ مےٚ أنۍمٕتۍ؟ چلو تھوٚد وۄتھ، تھوٚد وۄتھ، تھوٚد۔ یہِ کیٛاہ چھُے گوٚمُت؟ مےٚ چھو پَے ژےٚ چھُ پینٹ اوٚنمُت عجیٖب ٹایپہٕ، شٲٹا عجیٖب ٹایپہٕ۔ وَلہٕ کٕنمُت نِیا، یے چھے شٲٹ یہِ یۄس زنٛگن چھےٚ ژھٕنمٕژ لٲگِتھ۔ یہِ چھُنو شٲٹ، کالرا اوسُے نو، یہِ کیٛاہ کالرا اوسُے نو ووٚتھمُت۔ مےٚ ہا دوٚپ ٹوٹھ، مےٚ چھُنہٕ ژلان یزارس منٛز نیٖرِتھ، مےٚ دوٚپ ژےٚ چھُتھ أنمٕژ مےٚ شارٹ فارمولا۔ یہِ کیٛاہ چھَتھ أنمٕژ؟ یہِ چھو میٲنۍ سۄ کِٹھ؟ نہ، مےٚ دوٚپ۔ جانہٕ مرگ کوٚرنکھا۔ یہِ بدلٲیِو یِم جلدی، عیٖذ دۄہ تہِ ہا منٛدچھایکھ پنُن پان۔ نٔیی نٔیی فیشن کٔڑِو۔ اَے کوٚرنکھو جانہٕ مرگ۔ اتھ منٛز آسہِ مےٚ لۄکچارس منٛز ترٛیٚیہِ لٹہِ ژوٚلمُت نیٖرِتھ۔ آ، پننُے مُشُک ہیوٚتُتھ، یِم ڈکار کتھ چھُکھ ترٛاوان؟ تو خٲلی میادٕ نیرن بیکلا۔ اچھا، اچھا، بہٕ نیرو۔ نیر، دِ نظر بابوٗ بھایی ہٕنٛز شکل گٔیی۔ نیر، نیر اندر۔ گۄلہِ زَن چھے گۄلہِ آمژٕ، تِتھ کٔنۍ چھتھ لٲجمٕژ یہِ انڈر شٲٹ۔ توتہِ لاگو ہُتھ تام، اندر تام۔ نو نیر لگ ہوتٮ۪ن، کیٛازِ دِنہِ نہٕ تھپھ؟ باورٕ تھانہٕ کیٛازِ نی نہٕ؟ أسۍ بوز تھا، أسۍ کیٛازِ نی نہٕ؟ جان، وۄنۍ گوٚو کھو جانہٕ مرگ۔ بہٕ ہا دِمے بُٹہٕ کھۄر دٲرِتھ، بہٕ ہا پاٹناوے مٮ۪نٛگ۔ کھرس ہو لوٚت، کھرس لوٚت کھو پروردگار، لوٚت مےٚ کھو ہوٗنِس۔ شٲٹ تہِ لٲجے پھِرٕ تھٔرٕے، مول چھُ اَنان مےٚ چاینیٖز پَلو۔ نہ بُتھو چھُے کرٛہُن، تۄہہِ یہِ کیٛاہ چھُے زوتن؟ اتھ کمیو فوتن اتھ ڈولیو؟ وۄٹھ کیٛاہ حظ یہِ؟ آمس کریم۔ نو کریم مٔتھِتھ تہِ کیٛاہ گژھی ژےٚ لگہٕ یا؟ ژٕ ہاو چھُکھ توتہِ نیران أنٛدرٕے ژٕنہِ پھوٚلُے نوٗن۔ یہِ کیٛاہ ہاو چھُ تھوٚمُت ییٚتٮ۪ن سامان؟ ہتو بیکلا، اگر اورٕ وٕنکٮ۪ن یی کانٛہہ دَپٮ۪ن یِمن چھُ ظٲہرا بِہور گری، گری چھُ آسان مَس وَس۔ ناو ٹوٹھ، یہِ ہاو چھُ بٕتھِس خٲطرٕ۔ نو مٔتھِتھ کَتھ کریم چھِ اَتھ بٕتھِس؟ مےٚ نہ چھُ تران فِکرِ، یہِ گژھی ژےٚ آسُن یَگلیومُت یہِ بُتھ ییٖتِس کالس ییٖژِ کریمہِ سۭتۍ۔ یہِ ہاو چھُ ماٹٲرٕن زمان ٹوٹھ، یہِ کیٛاہ ہاو؟ یہِ کیٛاہ چھُ ماٹٲرٕن زمان؟ نو ٹوٹھ، ژےٚ تہٕ ژٕ بُجرس کُن چھُکھ لمان، یہِ کیٛاہ نہ ہاو؟ کھٔنٛجۍ تھٔنِم۔ آمتہٕ گامہٕ منٛز نہ چانہِ سۭتۍ مٲلِس ما۔ نیوٗ کھٔنٛجۍ تھٔنۍ درٛوت لاگو، اَکے ساتہٕ مۄکلاو کٲمٕے۔ ٹوٹھ، ژےٚ مو نظرِ گٔمٕژ کانٛہہ؟ اہن، گٔیم نو موج چانہِ 24 ؤری برونٛٹھ، تَنہٕ پٮ۪ٹھ کٔمۍ سُہ کُن دِتہم لال پھِرنہٕ، تَنہٕ پٮ۪ٹھ نہ ہیوٚکُم وٕچھِتھ کٲنٛسہِ کُن۔ مےٚ دوٚپ آوُٹ ڈور ما چھے کانٛہہ نظرِ گٔمٕژ، ہر ساتہٕ ٲسٕے یہِ نٔر دۄکھان۔ بوٗزتھو؟ کیٛاہ گوٚو وے؟ یی کھو؟ بہٕ نا یِمے۔ وٕچھ تو، یہِ چھِ مےٚ سلام دَپان۔ ناو آسی تگان کرٕنۍ۔ سلام کتہِ کرے دۄہس 24 سُہ حظ چھُ گرِ، چھُنہ مٲلسٕے چٲنِس ناو سلام۔ اوا۔ تہٕ بیٚیہِ حظ چھِ دَپان لٲر ژوٗرِ بہٕ نا گژھٕ۔ او، لٲر ژوٗرِ نا دوٚپُے ژوٚٹ اَننہِ یہِ کھا۔ مےٚ حظ دوٚپ آوُکھ مےٚ مارناونہِ، مےٚ کھڑیٛاوُے وٕچھ ژےٚ أمِس دِ نظر، رنٛگ کیٛاہ چھُس کھوٚتمُت، پٔرٕن ییٚلہِ نٮ۪ماز۔ رَٹو ہو، چلو نٮ۪بر کُن نیر، مےٚ ہاو ییٚمِس سۭتۍ کَتھ کَرٕنۍ۔ بہٕ ہا وٕچھِ یہِ کُن۔ یہِ ہا بیٚہہ مےٚ پٔتۍ کِنۍ۔ یا ؤنۍ زِ 500 ؤنۍ زِ پانَس کِژھ ژوٚٹ۔ یِم یی بیٚیہِ پونٛسہٕ، یِم ہمساے چھِ۔ یِم چھو مےٚ کِنۍ؟ ہو، یِم ہمساے چھِ نا، یِم چھِ غریٖب پہم۔ اَپٲرۍ أنۍ زِ 500، یہِ پانَس اَنٮ۪کھ تی أنۍ زِ یِمَن تہِ، بوٗزتھا؟ بیٚیہِ دِنۍ زِ أنۍ سٕے دیوارَس کُن یَتھ بٕتھِس رگڑ، وۄتھ تھوٚد نیر۔ مگر گُلہٕ کاک، مےٚ اوسُکھ باسان ژٕ چھُکھ بدکار، مگر آز وٕچھ مےٚ ژٕ چھُکھ اَصٕل موہنیوٗ۔ کیٛاہ؟ مےٚ نَے کوٚر نہٕ کینٛہہ، نہ، نہ۔ ژٕ یہِ چھُکھ تو سیاہ کھا، وۄتھ تھوٚد۔ نِک نِک چاکلیٹ وٕچھ۔ زَن چھُس یا چھُس۔ پَکو، پَکو، پَکو۔ ژٕ وَن تہٕ مےٚ، أسۍ کَرو کٲم اَکھ۔ 50 اَنو سِگریٹٕے۔ ہے لگے۔ 50 اَنو لیز، 50 اَنو چوٗس۔ ہے لگے یو ؤنِتھ۔ یُتھ مزٕ یی۔ قہر، بہٕ نیرے، بہٕ اَنے ژوٚٹ گۄڈٕ جلدی، پتہٕ چمو أسۍ۔ ہتو لوٚٹ ژوٚٹ یو پروردگارن نو، بہٕ چانی 500 اوسُس کران حساب۔ 500 چھی نو ژےٚ، مےٚ کتہِ چھِ پونٛسہٕ؟ نو کیٛاہ مےٚ مول کھش کرِ؟ بہٕ گژھٕ نہٕ دُکانس پٮ۪ٹھ، بہٕ دِمے أنِتھ۔ ہاو؟ ادٕ؟ ہو نا، مےٚ ہلاے مول، بہٕ اَنے ژوٚٹُے گۄڈٕ۔ نیرو، بے وفا۔ گژھ ژَلہٕ۔ ژےٚ کیٛاہ چھُکھ پٔزۍ پٲٹھۍ مول چھُ وَنان پٔزۍ پٲٹھۍ کارا؟ نیر۔ ژھٕنُس بٔڑ بلاے، از دوٚپ مٲلۍ ژوٚٹ اَن، ہے۔ السلام علیکم۔ وعلیکم السلام۔ فیصل بیکری گوٚوا یِہوٚے؟ اہن حظ، آ، یِہوٚے گوٚو فیصل بیکری۔ ناوٕے چھُم بوٗزمُت واریاہ، ہاں؟ آ، کٔرِو حُکما۔ مےٚ ٲس ژوٚٹ نِنۍ۔ ؤنِو حظ، کۄس حظ تھاو؟ ؤنِو، ؤنِو تُہۍ۔ تے چھُ پوٚز کتھ، ہردس نا چھُکھا پژان؟ ہے، نیر حظ یپٲرۍ، ہے، بہٕ حظ دِمے وٕنۍ چپل دٔرِتھ، نیر حظ یپٲرۍ۔ لایان کوٚت چھُکھ یارٕ؟ أسۍ چھِنہٕ پژان، نیر حظ۔ مٲلۍ ہے دِتیٛا 500، مےٚ دوٚپ 200 تھاوو پانس خرچہٕ۔ نہ سا نہ۔ اچھا، وَلہٕ دِ ہُہ۔ کیٛاہ؟ کوکو ٹاٹہٕ چھُیا؟ ہے، کوکو ٹاٹہٕ نَے چھُنہٕ ییٚتہِ بننٕے، سُہ کیٛاہ گوٚو؟ کوکو گۄڈٕ کَتہِ چھُکھ ژٕ ییٚتہِ باسان یہِ؟ کوکو ٹاٹہٕ آسہِ نہٕ۔ اچھا، اچھا، کوکو نٹ۔ اوا، اوا، ہے، مےٚ چھا پَے بَلاے کۄس رَٹ۔ آ، بِلکُل یہِ گوٚو یِہوٚے۔ کوکو نٹ، یَتھ وَنان کوکو نٹ، کوکو ٹاٹہٕ۔ یا یہِ چھُے ژےٚ کٕنُن؟ یہِ تہِ چھُ کٕنُن، آ۔ گوٚو فیصل بیکری ہُنٛد دُکان چھُ واریاہ اَصٕل، ہہ؟ بیٚیہِ دِ تِم ہُم لیٚدرِ ٲلوٕ۔ لیٚدرِ ٲلوٕ۔ اچھا، یہِ کیٛاہ یِم نا؟ آ، آ، یِمے، یِمے، یِمے لیٚدرِ ٲلوٕ، بِلکُل۔ بیٚیہِ کیٛاہ چھُے ژےٚ؟ یہِ کیٛاہ یِم ہا؟ آ، یِمے، یِمے۔ ژوٚٹ حظ چھِ، ؤنِو حظ تُہۍ کیٛاہ تھٲیِو تُہۍ؟ ییٚتے چھُ واریاہ کینٛہہ۔ تِم سفید شِنہٕ بال چھا یا لۄکچہِ؟ ساری، ساری۔ ہہ؟ سٲری چھِ۔ یہِ کیٛاہ رٔٹِو حظ یِم؟ یا ییٚتھٮ۪ن چھُ ہر کانٛہہ چیٖز دٔستیاب۔ پرٛٮ۪تھ کانٛہہ چیٖز، پرٛٮ۪تھ کانٛہہ۔ اَدٕ مےٚ کَتہِ ٲس پَتہ، ریٹھا ویٹھا کیٛاہ چھِ؟ اَصلٕے ہا کِنہٕ یِہوٚے؟ ریٹ حظ چھِ پرٛٮ۪تھ کٲنٛسہِ ہِشی، غریٖبَس تہِ سۄے، أمیٖرَس تہِ سۄے۔ بِلکُل۔ فرق چھَنہٕ کِہیٖنۍ تہِ۔ ہاں۔ وۄنۍ ؤنِو تُہۍ کۄس تھاوو تہٕ۔ نہ حظ، تھاو سٲلمو منٛز ہنا ہنا، اَتھ منٛز کیٛاہ چھُ؟ کینٛہہ چھُنہٕ، أسۍ تھاوو۔ وۄنۍ گوٚو ناو اوس مےٚ تہِ بوٗزمُت یہِ فیصل بیکری، ہاں، ییٚتہِ چھُ واریاہ کینٛہہ۔ اوس مےٚ آز برونٛٹھ 24 ؤری گٔے نظرِ، تٔمِس والے کَم۔ Sorry, sorry, sorry. راجُن گُزریو۔ جانور کٔرنَکھ آزو چھِ عیٖد، گُزریو کُسو؟ ژےٚ دوٚپُتھ نو کالہٕ 9 چھُ دۄہ۔ تو وۄتھ تھوٚد، پَتہٕ کر سرٛان، اورو لُکہٕ ہٕنٛدیو کھریو، کٔرۍ ژور ژور سرٛان، بہٕ چھُس 500۔ ہاے، خبر کوٚت گوٚو یہِ دِلیٖپ کُمار؟ دو، وۄتھ تھوٚد۔ کوٚتُن کھوٚر تہِ اے سی؟ کوٚرنیو جانہٕ مرگ کوٚرنکھو۔ بہٕ ہاو کڑٕ زنٛگہٕ، بہٕ ہاو کڑے لنٛگ مُلہٕ۔ تو عیٖدو چھِ۔ وۄتھ تھوٚد۔ وۄتھ ییٚتہِ۔ ییٚتہِ نیرٕ جانہٕ مرگ کوٚرنکھو۔ خرس اوس کتھا لوٚت گوٚو ہوٗنِس پروردگارن کیٛاہ گوٚس، کیٛاہ گوٚس؟ کتہِ کھوٚرمہٕ خرس ژےٚ وارٕ کر۔ ٹۄٹھ، یہِ کیٛاہ ہاو؟ بہٕ کرٕ کینٛہہ، یہِ آسہِ مےٚ سٹایل۔ ژےٚ چھُو یہِ آواز نیران۔ آو، کر ژھۄپہٕ کٲم، بہٕ ہا دِمے ٹاس دٲرِتھ۔ پانس ہا چھتھ بنٲومٕژ غفار وایِنۍ ژھاوٕج۔ یہِ غفار وایِنۍ۔ ٹۄٹھ، ژےٚ ما گوٚمُت نظرِ کانٛہہ؟ آے گٔیم نا موج چانہِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹیٖم کشمیٖری راؤنڈرس کہِ طرفہٕ چھُ سارنٕے سانٮ۪ن باین، سانٮ۪ن بیٚنٮ۪ن عیٖد مُبارک۔ باقٕے ویڈیوس منٛز وٕچھِو تُہۍ، اَسہِ ہوو فیصل بیکری۔ فیصل بیکری چھِ شنٛگس سومو سٹینڈس منٛز۔ اَسہِ أنۍ پانہٕ یِمن نِش ژوٚٹ، یِمن نِش چھِ ژوٚٹ ایویلیبل، زبردست ژوٚٹ چھِ یِم بناوان تہٕ بیٚیہِ چھِ یِمن جینوَن ریٹ۔ تہٕ بیٚیہِ اَمہِ مٔزیٖد یِم زَن اَسہِ ٹاپ فین چھِ، أسۍ پرٛٮ۪تھ ویڈیوس منٛز ناو وَنان، تہٕ تَتھ منٛز چھُ میانہِ طرفہٕ یِوان عادل بشیٖر۔ میانہِ طرفہٕ چھُ یِوان ڈار شوبوٗ۔ میانہِ طرفہٕ چھُ یہِ ساروی ہٕنٛدِ طرفہٕ چھُ یِوان اَسہِ ہُدا۔ عارف بجبیارا چھُ۔ بیٚیہِ چھُ یِوان ساروی ہٕنٛدِ طرفہٕ خان واحد۔ تہٕ بیٚیہِ باقٕے تہِ کٔرِو کومٮ۪نٛٹ، تُہُنٛد ناو تہِ یی جلدی اِنشاءاللہ۔ باقٕے سانہِ خٲطرٕ کٔرۍزیو دُعا۔ میرے حبیبی، ویڈیو کو لائک کرتی، کمنٹ کرتی۔ السلام علیکم ہوتی۔